چونکہ یمن نش بوز اس کی مو جواریا ایریاز کرمت ایکسپلور از تائیں تو وے ونو یمن اظہر صاحب تو ایکن چ ڈائریکٹ سوال یہ کہ تے آواز دد پسر تے کیا سوچ تھا یوتے از دد پسر یوڑ وعلیکم السلام ورحمۃ اللہ ایکچولی یوزن سون ایریاز چھ سوچ زیادہ یس مزن انڈسٹریلز انڈسٹری زیادہ چھ انڈسٹریز کنسنٹریشن یس چھ سچ زیادہ ایئر یس چھ سوچن پیور کے واٹر چھ اسن چھ سچ اویلیبلٹی یس چھ سچ امپیور اس لیے سو سوری اسن سچوریشن چھ تھا تھوڑا ڈیویٹ کرنے خاطر آئی سی کس تھ ماحول اس من ایتن سن سور یس چھ ایتس آرجن شکل مز ایکس پیور شکل بالکل صحیح صحیح تو یم چیز یم زن چھ یم ہکتو یم نی لینڈ سکیپن پٹھ یم نی جائن پٹھ یت ریلیف اس مز لبس بالکل صحیح صحیح باقی یوزن سون ایریا یوزن ٹاؤن ایریا چھ صحیح اربن ایریا چھ تمن نش تمن مز چھ یم چیز یوزولی مس گژھن